الحمد لله، الحمد لله نحمده ونستعينه ونستغفره ونؤمن به ونتوكل عليه، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلله فلا هادي له. ونشهد أن لا إله إلا الله وحده لا شريك له، ونشهد أن سيدنا وسندنا وحبيبنا ومولانا محمدا عبده ورسوله، صلى الله عليه وعلى آله وأصحابه وبارك وسلم تسليما كثيرا كثيرا. أما بعد، أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. إن صلاتي ونسكي ومحياي ومماتي لله رب العالمين. وقال نبينا صلى الله عليه وسلم: من وجد سعة لأن يضحي ولم يضح فلا يقربن مصلانا، أو كما قال عليه الصلاة والسلام. آمنت بالله، صدق الله العلي العظيم، وصدق رسوله النبي الكريم، ونحن على ذلك من الشاهدين والشاكرين، والحمد لله رب العالمين. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدني علما، رب زدني علما. ربنا زدنا علما نافعا وعملا صالحا. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. ربنا تقبل منا إنك أنت السميع العليم. بزرگانِ محترم، برادرانِ عزیز، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ وعلیکم السلام ورحمۃ اللہ وبرکاتہ۔ ماہِ ذی الحجٕچ آمد آمد چھِ۔ نوٚو جمعہ آسہِ انشاءاللہ ماہِ ذی الحجُک گۄڈٕنیُک جمعہ، اور یہِ چھُ سانہِ اسلٲمی میٖقاتُک ٲخری رٮ۪تھ۔ تَمہِ پتہٕ گژھِ نوٚو ؤری شروٗع ماہ ذی الحج پتہٕ ماہ محرم پٮ۪ٹھ۔ ماہ ذی الحجٕکۍ چھِ سٮ۪ٹھاہ زیادٕ سٲنِس اسلٲمی تٲریٖخس منٛز اور سٲنِس شریعتس منٛز اہمیت تہٕ فضیلت آمٕژ۔ اتھ منٛز چھِ ابو الانبیاء حضرت ابراہیم خلیل اللہ علیہ الصلوۃ والسلامن ہٕنٛز مجاہدانہ زندگی، ظٲلِم حکمرانس اور بٲطلس سۭتۍ تِہنٛز کشمکش اور تتھ وتہِ منٛز یِنہٕ والٮ۪ن مصٲیبن تہٕ مشکلاتن پٮ۪ٹھ تِہنٛز استقامت اور خدایہِ سٕنٛدِس ذاتس پٮ۪ٹھ توکل اور خدایہِ سٕنٛدِس حُکمس برونٛٹھ کنٮ۪ن سرِ تسلیم خم روزُن، مُنڈِس پٮ۪ٹھ گردن تھاوٕنۍ۔ یہِ ابراہیمی کردار چھِ اتھ رٮ۪تس منٛز نَیہِ سرن اَسہِ یاد پٮ۪وان اور یہِ چھِ اتھ منٛز نَیہِ سرن دۄہراونہٕ یِوان۔ اور توحیدٕچ علم بُلند کرنہٕ خٲطرٕ، خدایہِ سُنٛد کُنیر خدایہِ سٕنٛدٮ۪ن بندن سمجھاونہٕ خٲطرٕ کم کم قربٲنی چھِ موحد اعظم حضرت ابراہیم خلیل اللہ علیہ الصلوۃ والسلامن پیمژٕ دِنۍ۔ یہِ ماہ ذی الحج چھِ تِمن قربانین ہٕنٛز یادگار۔ ماہ ذی الحجس منٛز تہِ یُس گۄڈٕنیُک عشرٕ چھُ، یِم گۄڈٕنِکۍ 10 دۄہ چھِ، تِم چھِ خصوٗصیت سان علاوَے پہمتھ فضیلتٕکۍ حٲمِل، بلکہِ والفجر وليال عشر، اتھ منٛز یِمن 10 رٲژن ہُنٛد قسم چھُ آمُت کھٮ۪نہٕ۔ اکثر مفسریٖنن ہٕنٛز راے چھِ یہِ کہِ یِم چھِ عشرۂ ذی الحجچہِ 10 رٲژ۔ اور عشرۂ ذی الحجس متعلق چھِ احادیثن منٛز وٲرِد کہِ پیغمبر آخر الزمان حضرت محمد مصطفیٰ صلی اللہ علیہ وسلم ٲسۍ یِمن دۄہن روزدار روزان۔ اور یِمن دۄہن روزدار روزنٕچ چھِ نبی رحمت صلی اللہ علیہ وسلمو سٮ۪ٹھاہ فضیلت بیان کٔرمٕژ۔ یُس ہسا یِمن دۄہن روزدار چھُ روزان، زن چھُ ؤری کِس ؤریس سُہ روزدار روزان۔ یُس اتھ منٛز یِم گۄڈٕنِچ 10 رٲژ چھِ، یُس اتھ کُنہِ رٲژ منٛز قیام چھُ کران، راتس شب بیدار چھُ روزان، زن چھِ لیلۃ القدرِ اندر یہِ شب بیدار روزان، زن چھِ تٔمِس لیلۃ القدر نصیٖبس سپدان۔ یہِ چھُ عشرۂ ذی الحجُک یُس یہِ گۄڈٕنیُک عشرٕ چھُ، عشرۂ ذی الحج کٮ۪ن یِمن ایامن تہٕ یِمن رٲژن ہٕنٛز فضیلت بیان کٔرمٕژ پیغمبر اسلام حضرت محمد مصطفیٰ۔ اور اتھ منٛز تہِ چھِ بطور خاص یُس نٔیِم ذی الحجہ چھُ، نٔیِم دۄہ چھُ اَمہِ رٮ۪تُک، یتھ أسۍ عرفہٕ چھِ ونان۔ عرفٕکۍ دۄہ روزدار روزنس چھِ علاوے پہمتھ فضیلت بیان آمٕژ کرنہٕ۔ رسول رحمت صلی اللہ علیہ وسلمو فرمو کہِ اگر کانٛہہ عرفٕکۍ دۄہ چھُ روزدار روزان، تٔمِس ہسا چھِ بشارت کہِ اکھ یُس سالہِ گُذشتہ چھُ، پتھ کُن یُس اکھ ؤری تٔمۍ گُزور، بیٚیہِ یُس بٕتھِ تٔمِس ؤری گُزارُن چھُ، گُزریامتِس ؤریَس منٛز یِم گۄناہ گایَس، یِنہٕ وٲلِس ؤریَس منٛز یِم گۄناہ سرزد گژھنَس، عرفٕکۍ دۄہ یہِ روزدار روزُن ہسا بنہِ یِمن دۄن ؤرین ہٕنٛدٮ۪ن گۄناہن کفارُک بٲعث۔ ایک دن کا روزہ ہے، یوم عرفہ کا روزہ۔ اتھ روزس چھِ پیغمبر اسلام حضرت محمد مصطفیٰ صلی اللہ علیہ وسلم امِچ عیٖز فضیلت بیان کٔرمٕژ کہ ایک سال گزشتہ اور ایک آنے والے سال کے گناہوں کے کفارے کا باعث بنے گا۔ اتھ عشرۂ ذی الحجاسٕے منٛز چھِ عید الاضحیٰ تہِ، أتھی منٛز چھِ قربٲنی ہٕنٛدۍ ایام تہِ شروع گژھان، یُس ابراہیم علیہ الصلوۃ والسلام تہٕ تِہنٛدۍ فرزند ارجمند ذبیح اللہ حضرت اسماعیل علیہ الصلوۃ والسلامن ہٕنٛز اکھ عظیٖم یادگار چھِ۔ اور یِمنٕے ایامن منٛز چھِ حجُک اہم تہٕ عظیٖم فریضہٕ تہِ یِوان انجام دِنہٕ۔ لہذا چھِ یہِ ماہِ ذی الحجہ اور پتہٕ بطور خاص یُس ییٚمہِ رٮ۪تُک گۄڈٕنیُک عشرٕ چھُ، گۄڈٕنِکۍ 10 دۄہ چھِ، یِم چھِ سٮ۪ٹھاہ فضیلتٕکۍ حٲمِل۔ اتھ منٛز چھِ ایامِ تشریق تہِ یِوان، یتھ منٛز أسۍ فرض نمازو پتہٕ، سلام پھیرنہٕ پتہٕ، مرد حضراتن بآوازِ بلند چھُ پٮ۪وان تکبیٖر پرُن اکہِ پھِرِ۔ مستوٗراتن خٲطرٕ تہِ چھُ یہِ تکبیٖر پرُن وٲجِب پننِس گرس منٛز، ییٚتہِ تِم نماز پرن۔ مرد حضرات چھِ بلند آوازِ سان پران، مستوٗراتن چھُ حُکم کہِ تِم ٲسۍزیو آہستہٕ آوازِ منٛز پران، مگر پرُن چھُ مستوٗراتن تہِ۔ نمازِ جماعت سان پریا یا جماعت کُنہِ سببہٕ چھُٹہِ سا، انفرٲدی نماز پریا، دۄنوَیَن صوٗرتَن منٛز چھِ ایامِ تشریٖقَن منٛز نماز پرن وٲلِس فرض نماز نِش سلام پھیرنہٕ پتہٕ بآوازِ بلند، اللہ اکبر، اللہ اکبر، لا الہ الا اللہ، واللہ اکبر، اللہ اکبر، وللہ الحمد، اکہِ لٹہِ پرُن۔ ایامِ تشریق چھِ 9 ذی الحجہ پٮ۪ٹھ شروع گژھان، یعنی عرفُک یُس دۄہ چھُ، عرفہٕ دۄہ فجر نمازِ پٮ۪ٹھ چھُ یہِ تکبیٖر پرُن شروع کرُن۔ 9 ذی الحجہ، 10 ذی الحجہ، 11 ذی الحجہ، 12 ذی الحجہ، 13مہِ ذی الحجہ کِس دِگر نمازِ تام، عصر نمازِ تام چھِ یہِ تکبیٖر ہر فرض نمازِ پتہٕ سلام پھیرنہٕ پتہٕ بآوازِ بلند اکہِ لٹہِ پرُن۔ عرفٕکۍ دۄہ فجر نمازِ شروع کرُن اور 13مہِ ذی الحجہ کِس دِگر نمازِ تام پرُن۔ مرد بھی پڑھیں گے اور مستورات تہٕ خواتین تہِ پرن۔ مرد پرن بلند آوازِ سان اور مستورات پرن ذرا آہستہ آوازِ سان۔ اچھا، أتھی رٮ۪تس منٛز عشرۂ ذی الحجہ کِن اتھ ٲخری دۄہس منٛز چھِ قربٲنی ہٕنٛز عظیٖم عبادت تہٕ عظیٖم عمل پوٗرٕ عالمِ اسلامس منٛز مُسلمانن ہٕنٛدۍ ذٔریعہٕ عملاونہٕ یِوان، یتھ متعلق صحابو نبی رحمت صلی اللہ علیہ وسلم سن سوال کوٚر، ما هذه الأضاحي یا رسول اللہ؟ ٹاٹھۍ پیغمبر صلی اللہ علیہ وسلم، یہِ قربٲنی کیٛاہ حض؟ امیُک فلسفہٕ کیٛاہ؟ أتی فرمو ٹٲٹھۍ پیغمبر صلی اللہ علیہ وسلمو، سنة أبیکم ابراہیم علیہ الصلوۃ والسلام۔ یہِ چھُ تُہنٛدِس بابا حضور جدِ امجد، جد الانبیاء، ابو الانبیاء، حضرت ابراہیم خلیل اللہ علیہ الصلوۃ والسلامن ہٕنٛز یادگار تہٕ سُنت۔ ٹاٹھۍ پیغمبر صلی اللہ علیہ وسلم، وما لنا فیہا یا رسول اللہ، اسہِ کیٛاہ حض اتھ منٛز اجرا میلن وول؟ أتی فرمو ٹٲٹھۍ پیغمبر صلی اللہ علیہ وسلمو، قربان جانور سٕنٛدِس ہر مسوالس عوض یی تۄہہِ اکھ نیکی لیکھنہٕ، اون کے بدلے میں ثواب لکھا جائے گا، بال کے بدلے میں ثواب لکھا جائے گا، گوشت اور بہنے والے خون، گوشت پوشت اور ہڈیوں کے عوض میں تمہارے نامۂ اعمال میں ثواب لکھا جائے گا۔ چونکہ مےٚ سمجھ پننہِ جایہِ منٲسب کہ یتھ جمعہس پٮ۪ٹھ کرو تھوڑا قربٲنی ہٕنٛدۍ حوالہٕ یِم کینٛہہ بُنیٲدی مسٲیِل چھِ، یِم اسہِ بحیثیتِ مُسلمان پتہ گژھن آسٕنۍ۔ چھِنہٕ ہٮ۪کان سارنٕے وٲقفیت ٲسِتھ کِہیٖنۍ، چھِنہٕ ہٮ۪کان سارنٕے پتہ ٲسِتھ کِہیٖنۍ۔ تہٕ مےٚ سمجھ مُنٲسِب تہٕ موزوٗن کہِ أزکِس یَتھ جُمعہس پٮ۪ٹھ کرو تھوڑا قربٲنی ہٕنٛدۍ کینٛہہ مسٲیِل بیان۔ سب سے اول چھِ اَسہِ یہِ یاد تھاوُن کہِ قربٲنی چھِ وٲجِب۔ قربٲنی چھِ۔ صحابی چھِ روایت کران کہِ رسول رحمت صلی اللہ علیہ وسلمو ییٚلہِ ہجرت کٔر مدینہس کُن، ییٖتِس کالس تِمو مدینہس منٛز قیام کوٚر، تِم ٲسۍ ہر ؤری قربٲنی کران بلا ناغہ، لگاتار۔ کوئی ایسا سال نہیں آیا ہے کہ رسول رحمت صلی اللہ علیہ وسلم کیا آسہِ نہٕ قربٲنی کٔرمٕژ۔ تو جو عمل اللہ کا رسول صلی اللہ علیہ وسلم مواظبت اور پابندی کے ساتھ کرتا ہے، نبی سٕنٛز کانٛہہ عمل پابندی سان لگاتار کرٕنۍ، تمہِ سۭتۍ چھِ یہِ عمل وٲجبُک درجہٕ لبان۔ یہِ چھُ وٲجب سپدان یہِ عمل۔ حضور نے صلی اللہ علیہ وسلم، حضورو چھِ یہِ عمل سٮ۪ٹھاہ مواظبت سان تہٕ پابندی سان انجام دِژمٕژ، ہر ؤری قربٲنی کٔرمٕژ، لہذا تُہنٛدِ تہٕ میانہِ خٲطرٕ چھِ یہِ قربٲنی کرٕنۍ وٲجب۔ وۄنۍ چھُ اتھ پٮ۪ٹھ گۄڈٕنیُک مسلہٕ کہِ یہِ قربٲنی کس پٮ۪ٹھ چھِ وٲجب؟ یہِ قربٲنی کس پٮ۪ٹھ چھِ وٲجب؟ یاد چھُ تھاوُن، مُسلمان، بالغ، عاقل، مقیم، صاحب استطاعت، آزاد، مسلمان، بالغ، عاقل، مقیم، آزاد تہٕ صاحب حیثیت۔ یِم چھِ شےٚ شرٲیِط، ییٚمِس منٛز یِم شےٚ شرٲیِط لبنہٕ یِن، تٔمِس پٮ۪ٹھ چھُ قربٲنی وٲجِب۔ مسلمان، اَمیُک مطلب گوٚو غٲر مسلم سٕنٛدِ خٲطرٕ چھَنہٕ قربٲنی۔ عاقل، اَمیُک مطلب گوٚو مجنوٗن تہٕ دیوانس پٮ۪ٹھ چھَنہٕ قربٲنی۔ بالغ، اَمیُک مطلب گوٚو نابالغس پٮ۪ٹھ چھَنہٕ قربٲنی۔ آزاد، اَمیُک مطلب گوٚو غلامس پٮ۪ٹھ چھَنہٕ قربٲنی۔ مقیم، اَمیُک مطلب گوٚو مسافرس پٮ۪ٹھ چھَنہٕ قربٲنی، کانٛہہ آسہِ سفرس منٛز، تٔمِس پٮ۪ٹھ چھَنہٕ قربٲنی وٲجِب۔ اور صاحب استطاعت، صاحب حیثیت، تمیُک مطلب گوٚو یُس نہٕ صاحب حیثیت آسہِ کِہیٖنۍ، یُس غریٖب غربت زندگی آسہِ گُزاران، تٔمِس پٮ۪ٹھ چھَنہٕ قربٲنی۔ سوال چھُ پٲدٕ گژھان کہِ مولانا صٲب، ذرا کٔرتو حظ وضاحتن، صاحب استطاعت کیٛاہ گوٚو، صاحب حیثیت کُس گوٚو؟ تو مسلہٕ چھُ کہِ ییٚمِس شخصس نِش قربٲنی ہٕنٛدٮ۪ن دۄہن منٛز گھریلو ضروٗریاتو علاوٕ ییٚمِس گرٕ چلاونس لگان چھِ خرچہٕ، تِم خرچہٕ تہٕ تِمو ضروٗریاتو علاوٕ ییٚمِس شخصس نِش 52.5 تولہٕ چٲنٛدۍ یا اتھ برابر رقم تہٕ کیش اوس، تٔمِس پٮ۪ٹھ چھِ قربٲنی وٲجِب۔ ییٚمِس شخصس نِش قربٲنی ہٕنٛدٮ۪ن ایامن منٛز 52.5 تولہٕ چٲنٛدۍ یا اتھ برابر رقم موجود آسہِ، تٔمِس پٮ۪ٹھ چھِ قربٲنی وٲجِب۔ 52.5 تولہٕ چٲنٛدۍ، اتھ ییٚلہِ أسۍ وٕنکیٚنس موجود نرخ چھِ وٕچھان، یِم گٔے 612 گرام چٲنٛدۍ۔ کتنا؟ 612 گرام چاندی۔ اتھ ییٚلہِ أسۍ کٔشیٖرِ منٛز وٕنکیٚنس کرنٹ مارکیٹ چھِ وٕچھان، یِم چھِ تقریباً بنان 68,500 رۄپیہِ۔ کوتاہ؟ 68,500 رۄپیہِ۔ تمیُک مطلب گوٚو، اسہِ منٛز، أسۍ چھِ سٲری الحمدللہ مسلمان، عاقل ہیں، بالغ ہیں، مقیم ہے، آزاد ہے۔ اسہِ منٛز ییٚمِس وۄنۍ گرِکیو اخراجاتو تہٕ خرچو علاوٕ گرٕ چلاونہٕ خٲطرٕ یُس أمِس خرچہٕ ضروٗرت چھُ، تِم خرچہٕ علاوٕ اسہِ منٛز ییٚمِس نِش 68,500 رقم موجود آسہِ یا اتھ رقمس برابر مٲلیت موجود آسہِ، چٲنٛدۍ آسٮ۪س، رۄپھ آسٮ۪س، ماجٮ۪ن بیٚنٮ۪ن کورٮ۪ن چھُ سۄن آسان، زیور آسان، تو اس پر یہ قربانی واجب، اس پہ یہ قربانی۔ زکوٰۃ کِس معاملس منٛز چھُ یہِ کہِ اتھ مالس پٮ۪ٹھ ہسا گژھِ آسُن حولانِ حول سپدیمُت، یعنی اتھ گژھِ آسُن ؤری گوٚمُت۔ یِم 68,500 رۄپیہِ گژھن مےٚ نِش ؤریَس آسٕنۍ برابر جمع، اور ؤری گژھِ آسُن مےٚ چلیومُت، یِم 68,000 گژھن، اتھ گژھِ نہٕ مےٚ پیوٚمُت آسُن اتھٕ لاگُن۔ مگر قربٲنی خٲطرٕ چھِنہٕ یہِ شرط کِہیٖنۍ۔ قربٲنی خٲطرٕ چھِ شرط یہِ کہِ اگر راتھ ٲسۍ تِم، گۄڈٕنیُک دۄہ چھُ قربٲنی، اَمہِ دۄہ چھَنہٕ مےٚ کِہیٖنۍ۔ یُس دوٚیِم دۄہ قربٲنی ہُنٛد چھُ، یَتھ أسۍ بیٖد وَنان چھِ، تَمہِ دۄہ زَن آیہِ ییٖژ مٲلیت مےٚ، اسی دن مجھ پہ قربانی واجب ہو۔ سمجھ رہے ہیں آپ؟ اسی دن مجھ پہ قربانی، اس پہ سال کا گزر جانا شرط نہیں۔ گوٚو حظ یہِ واضح؟ قربٲنی کس؟ قربٲنی چھِ وٲجِب۔ پیغمبر ابو الانبیاء حضرت ابراہیم خلیل اللہ علیہ الصلوۃ والسلام سٕنٛز سُنت۔ حضور صلی اللہ علیہ وسلمو پننہِ حیاتِ مبارکس منٛز پوٗرٕ پابندی سان ہر ؤری قربٲنی کٔرمٕژ۔ لہذا چھُ یہِ وٲجِب۔ کس پٮ۪ٹھ چھُ وٲجِب؟ یہِ حظ گژھِ مُسلمان آسُن، یہِ حظ گژھِ عٲقِل آسُن، یہِ حظ گژھِ بالغ آسُن، یہِ حظ گژھِ آزاد آسُن، یہِ حظ گژھِ مُقیٖم آسُن، یہِ حظ گژھِ صاحبِ حیثیت آسُن۔ صاحبِ حیثیت سُنٛد کوٚر آسان عرفٕچ رعایت کٔرِتھ مےٚ یہِ آسٲنی تُہنٛدِ خٲطرٕ پٲدٕ کہِ ییٚمِس نِش 68,500 رۄپیہِ رقم موٗجوٗد آسہِ، یا اتھ برابر گرس منٛز زیور، چٲنٛدۍ یا سۄن موٗجوٗد آسہِ، یا بیٚیہِ کینٛہہ مال آسہِ۔ فرض کرو، میرے پاس گاڑی ہے ضرورت کی ایک گاڑی، مےٚ چھِ اَکٕے گٲڑۍ لگان، مگر مےٚ چھِ گرس منٛز بیٛاکھ گٲڑۍ تہِ، مےٚ چھِ گرس منٛز بیٛاکھ گٲڑۍ تہِ۔ یہِ گٲڑۍ اگر 68,000 لوان چھِ یا اَمہِ زیادٕ لوان چھِ، تَمیُک مطلب گوٚو مجھ پہ قربانی لازم، مجھ پہ قربانی واجب۔ دوٚیِم مسلہٕ چھُ یہِ یاد تھاوُن کہِ قربٲنی ہٕنٛدۍ ایام کٕم چھِ، قربٲنی کَمہِ کَمہِ دۄہ ہٮ۪کو أسۍ کٔرِتھ۔ تو اس بارے میں یاد یہ رکھنا ہے کہ عید الاضحیٰ 10 ذی الحجہ، ذی الحجُک یُس دٔہِم دۄہ آسہِ، ییٚمہِ دۄہ أسۍ عید الاضحیٰ چھِ مناوان۔ عیٖز ہُنٛد دۄہ 10 ذی الحجہ، 11 ذی الحجہ، 12 ذی الحجہ، ترٛٮ۪ن دۄہن ہٮ۪کو أسۍ قربٲنی کٔرِتھ۔ 10 ذی الحجہ، 11 ذی الحجہ، 12 ذی الحجہ، یِمن ترٛٮ۪ن دۄہن ہٮ۪کو أسۍ قربٲنی کٔرِتھ، مگر افضل چھِ 10 ذی الحجہ۔ افضل تہٕ بہتر گوٚو 10 ذی الحجہ۔ گوٚو نہٕ کُنہِ سببہٕ مُمکِن کِہیٖنۍ، کٔہمہِ تہِ ہٮ۪کو کٔرِتھ، بٔہمہِ تہِ ہٮ۪کو کٔرِتھ، مگر بٔہمہِ چھِ غروٗبِ آفتابسٕے تام جٲیِز۔ بٔہمہِ ییٚلہِ آفتاب غروٗب گوٚو، تَمہِ پتہٕ چھَنہٕ وۄنۍ قربٲنی ہٮ۪کو نہٕ وۄنۍ کٔرِتھ کِہیٖنۍ۔ 10 ذی الحجہ، 11 ذی الحجہ، 12 ذی الحجہ، یِم ترٛےٚ دۄہ چھِ، یِمن چھِ وَنان ایامِ قربٲنی۔ یِمن ترٛٮ۪ن دۄہن ہٮ۪کو أسۍ قربٲنی کٔرِتھ۔ بہتر چھِ گۄڈٕنِکے دۄہ کرو 10 ذی الحجہ، اور یہِ ہٮ۪کو دۄہلہِ تہِ أسۍ کٔرِتھ، یہِ ہٮ۪کو أسۍ راتلہِ تہِ کٔرِتھ۔ البتہ بٔہمہِ ہٮ۪کو نہٕ غروٗبِ آفتاب پتہٕ کٔرِتھ کِہیٖنۍ، دٔہمہِ ہٮ۪کو أسۍ دۄہلہِ تہِ کٔرِتھ، راتلہِ تہِ کٔرِتھ، کٔہمہِ ہٮ۪کو دۄہلہِ تہِ کٔرِتھ، راتلہِ تہِ کٔرِتھ، مگر بہتر چھُ دۄہلہِ قربٲنی، بہتر چھِ دۄہلہِ قربٲنی۔ قربٲنی چھِ وٲجِب، کس پٮ۪ٹھ چھِ وٲجِب، سُہ تہِ سمجھ اَسہِ۔ قربٲنی کمن دۄہن منٛز چھِ کرٕنۍ، ایامِ قربٲنی کۭتیاہ چھِ تہٕ کم کم دۄہ چھِ، تہِ سُہ تہِ سمجھ اَسہِ۔ بیٛاکھ مسلہٕ چھُ یاد یہِ تھاوُن کہِ ییٚمۍ شخصن قربٲنی ہٕنٛز نیت کٔر، ییٚمۍ شخصن قربٲنی ہٕنٛز نیت کٔر، یُتھُے ماہِ ذی الحجُک ژٔنٛدر درٛاو، یہِ شخص ہیٚکہِ نہٕ وۄنۍ نم تُلِتھ کینٛہہ، یہِ ہیٚکہِ نہٕ کٲشرِ زبٲنۍ ہُنٛد اصلاح کٔرِتھ کینٛہہ، خط بنٲیِتھ کینٛہہ، یہِ ہیٚکہِ نہٕ مس کٲسِتھ کینٛہہ، یہِ ہیٚکہِ نہٕ جسمہٕ کیو مخصوٗص اعضاو پٮ۪ٹھ کانٛہہ چیٖز ہٹٲیِتھ کینٛہہ، یہِ ہیٚکہِ نہٕ بغل صاف کٔرِتھ کینٛہہ۔ ہاں، البتہ اگر یِمن مخصوٗص جاین پٮ۪ٹھ سٮ۪ٹھاہ ٹایم اوس گوٚمُت، اسلام چھُ صفٲیی ہُنٛد روادار، پاکیزگی ہُنٛد روادار، تیٚلہِ ہیٚکہِ سُہ صفٲیی کٔرِتھ۔ اگر کٲنٛسہِ غفلت گٔمٕژ ٲس، 40 دۄہ یا 40 دۄہ زٲیِد گٔمٕتۍ ٲسۍ، تیٚلہِ چھِ تٔمۍ سٕنٛدِ خٲطرٕ وٲجِب صفٲیی کَرٕنۍ۔ سمجھ رہے ہیں آپ؟ یہِ نم نہٕ تُلٕنۍ، یہِ مس نہٕ کاسُن، یہِ چھُ اکھ مستحب عمل۔ مگر اسلام چھُ صفٲیی تہٕ پٲکیزگی ہُنٛد اصل روادار۔ اگر کٲنٛسہِ زیادٕ وقت اوس گوٚمُت صفٲیی کرنس، اس کے لیے صفائی کرنا ان ایام میں واجب۔ ٹھیٖک چھِ حض؟ موٚٹۍ پٲٹھۍ آو الحمدللہ، اَسہِ چھُ اللہ تعالیٰ ہن صاف سُتھرٕ مِزاج کوٚرمُت عطا۔ ایسا نہیں کہ أسۍ آسو یِتھ پٲٹھۍ غفلت کران۔ تہٕ موٚٹۍ پٲٹھۍ چھُ یہِ کہِ ییٚمۍ قربٲنی ہٕنٛز نیت آسہِ کٔرمٕژ، ییٚلہِ سُہ ماہِ ذی الحجُک ژٔنٛدر وٕچھِ، ژٔنٛدر وٕچھنہٕ پتہٕ تیوٗت کال، یوٗت کال سُہ قربٲنی کرِ نہٕ کِہیٖنۍ، ہیٚکہِ نہٕ سُہ مس کٲسِتھ، ہیٚکہِ نہٕ سُہ نم تُلِتھ، ہیٚکہِ نہٕ سُہ وغیرہ وغیرہ کٔرِتھ کِہیٖنۍ۔ ٹھیٖک ہے؟ یہِ گوٚو ترٛیٚیِم مسلہٕ۔ وۄنۍ چھُ ژوٗرِم مسلہٕ یہِ کہِ أسۍ کس کس جانور سٕنٛز ہٮ۪کو قربٲنی کٔرِتھ؟ أسۍ کس کس جانور سٕنٛز ہٮ۪کو قربٲنی کٔرِتھ؟ تو اتھ منٛز چھِ ہکھر ووٚژھ آسہِ یا داند ونوس، ہۄکھر آسہِ یا گاو ونوس، موش آسہِ یا سرنٛڈ آسہِ، موش کوٚٹ آسہِ، ژھاوٕج آسہِ یا ژھاوُل آسہِ، مۄنٛگُر آسہِ، کٹھ آسہِ یا گٔب آسہِ، دُمبہٕ آسہِ، اوٗنٹ آسہِ، یِمن یِمن جانورن ہٕنٛز چھِ شریعتس منٛز قربٲنی جٲیز۔ کس کس کی؟ داند، گاو، موش، سرٛنٛڈ، اوٗنٹ، اوٗنٹنی، ژھاوٕج، ژھاوُل، کٹھ، یِتھے پٲٹھۍ گٔب۔ ان جانوروں کی قربانی کرنا شرعاً جائز ہے۔ پتہٕ چھُ بیٛاکھ مسلہٕ گژھان کھڑا کہِ کس جانورس کۭژاہ گژھِ وٲنٛس آسٕنۍ، کس جانورس کۭژاہ گژھِ وٲنٛس آسٕنۍ۔ یِم چھِ مسلہٕ سٮ۪ٹھاہ زیادٕ معروف مسلہٕ، مگر بسا اوقات چھِ گژھان یِم نہ ذہنہٕ منٛز نیٖرِتھ۔ اس لیے چونکہ یہِ چھُ اکھ فریضہٕ اکھ، یہِ چھُ اکھ وٲجِب اکھ اَسہِ انجام دیُن، اس لیے گژھِ پتہ آسٕنۍ، اس لیے مےٚ بیان کرُن۔ بٔڑِس جانور سٕنٛدِ خٲطرٕ چھُ یہِ کہِ بوٚڑ جانور گژھِ دُوُہُر آسُن۔ بوٚڑ جانور مطلب گوٚو گاو ٲسۍتن، داند ٲسۍتن، یا موش ٲسۍتن، یا سرٛنٛڈ ٲسۍتن۔ چھا ٹھیٖک؟ یہِ گژھِ دُوُہُر آسُن۔ اَسہِ چھُ کٲشرٮ۪ن خبر کٔمۍ ووٚنمُت 2.5 ؤری، 2.5 ؤری چھُنہٕ مسلہٕ، یہِ چھُ مسلہٕ دُوُہُر۔ مگر 2 ؤرین گژھِ نہٕ اکھ دۄہ تہِ کم آسُن کینٛہہ۔ 2 ؤرین گژھِ نہٕ اکھ دۄہ تہِ کم آسُن، یہِ گژھِ برابر دُوُہُر آسُن۔ گاو آسہِ، ہکھُر آسہِ، ہُکھر آسہِ، موش آسہِ، سرٛنٛڈ آسہِ، اس کے لیے 2 سال کا ہونا لازمی ہے۔ اونٹ کے لیے 5 سال کا ہونا لازمی ہے۔ اونٹ کوتاہ گژھِ آسُن؟ 5 وُہُر گژھِ اونٹ آسُن۔ کٹھ آسہِ، ژھاوٕج یا ژھاوُل آسہِ، اس کے لیے یہ ہے کہ یہِ گژھِ وٲرشہِ ہُنٛد آسُن۔ کوتاہ؟ وٲرشہِ ہُنٛد آسُن۔ اتھ منٛز چھُ تھوڑا بہت یہِ تفصیٖل کہِ کٹھ اگر 6 رٮ۪تن ہُنٛد اوس، مگر اوس سٮ۪ٹھاہ فربہٕ، صحت مند، موٚٹ درٛوٚٹ، یوٗتاہ موٚٹ درٛوٚٹ اوس، یوٗتاہ فربہٕ اوس کہِ اگر سُہ وٲرشہِ ہٕنٛدٮ۪ن کٹن تہٕ تیرن منٛز ترٛاوون، یہِ تہِ باسہِ تِمن سۭتۍ وٲرشہِ ہُنٛدُے۔ أمِس کٹہٕ سٕنٛز، 6 رٮ۪تن ہٕنٛدِس کٹہٕ سٕنٛز قربٲنی تہِ چھِ تیٚلہِ۔ مگر یہِ مسلہٕ چھُنہٕ ژھاولِس مُتعلق کینٛہہ۔ مۄنٛگُر اگر چھُ، مۄنٛگُر گژھِ بہر دو صوٗرت وٲرشہِ ہُنٛد آسُن۔ مۄنٛگُر آسہِ ہا یا ژھاوٕج آسہِ ہا، یہِ گژھِ بہر دو صوٗرتن وٲرشہِ ہُنٛد آسُن۔ اگر أمِس ؤرِیَس یا اگر باسان تہِ اوس، اگر یہِ مۄنٛگرَن منٛز ترٛاوون، وٲرشہِ ہٕنٛدٮ۪ن مۄنٛگرَن منٛز، 6 رٮ۪تن پتہٕ آسہِ یہِ باسان تٔمۍ سٕنٛدِ کھۄتہٕ تہِ بوٚڑ، تٔمۍ سٕنٛدِ کھۄتہٕ فربا، باسنہٕ سۭتۍ گژھِ نہٕ أمۍ سٕنٛز قربٲنی جٲیِز۔ یہ شریعت ہے، شریعت کا حکم ہے اور شریعت اتباع کا نام ہے۔ یہِ چھُ کٹہٕ سٕنٛدِس بارس منٛز حُکم کہِ اگر سُہ 6 رٮ۪تن ہُنٛد اوس، باسان اوس وٲرشہِ ہُنٛد، سُہ ہٮ۪کون 6 رٮ۪تن ہُنٛد تہِ قۄربان کٔرِتھ۔ مگر اگر مۄنٛگُر اوس یا ژھاوٕج ٲس، سُہ گژھِ نہٕ صرف باسنہٕ سۭتۍ 6 رٮ۪تن ہُنٛد قۄربان کِہیٖنۍ، سُہ گژھِ وٲرشہِ ہُنٛد آسُن، سُہ گژھِ وٲرشہِ ہُنٛد۔ اچھا، بسا اوقات چھُ یوں گژھان کہِ جانورس چھِنہٕ دَنٛدٕے درٛامٕتۍ وٕنہِ کینٛہہ۔ جانور چھِ دُوُہُر یا یہِ چھُ وٲرشہِ ہُنٛد، أمِس یِم دَنٛد گٔژھۍ آسٕنۍ درٛامٕتۍ، تِم چھِنہٕ أمِس وٕنہِ آمتی کینٛہہ۔ اگر پیدٲیشی طور أمِس یِم دَنٛد آیہِ نہٕ کینٛہہ، دَنٛدوٕے سۭتۍ چھِ اصل پہچان گژھان۔ شریعتُک مسلہٕ چھُ یہِ، اور موجودٕ حالاتن منٛز یُس سون معاشرٕ چھُ، اتھ منٛز چھُ مسلہٕ یِہوٚے بنان۔ نہ دَنٛد وٕچھتٕے گژھِ یقیٖن کرُن کہِ اہن سا، یہِ چھُ دُوُہُر یا یہِ چھُ وٲرشہِ ہُنٛد۔ اگر نہٕ دَنٛد چھِ کِہیٖنۍ، تیٚلہِ گژھِ نہٕ محض کٕنَن وٲلۍ سٕنٛز زبٲنۍ پٮ۪ٹھٕے یوت اعتبار کٔرِتھ کرُن۔ نہیں، ظاہری جو علامت ہے، اگر وہ علامت آپ نہیں پاتے ہیں، وہ ظاہر نہیں ہوتی ہے، تو محض کٕنَن وٲلِس، یِم مروجہ کٕنَن وٲلۍ چھِ، کوٹھہٕ دار چھِ یا دیٖگر حضرات چھِ، یِم آز پنٕنۍ چاروٲے، ژھیٚو چاروٲے ہٮ۪تھ چھِ نیران، تِہنٛدِس قولسٕے پٮ۪ٹھ گژھِ نہٕ اعتبار کٔرِتھ بِہُن۔ ہاں، البتہ پننِس گامس منٛز اوس کانٛہہ شخصا سُہ، ییٚمِس مُتعلق اَسہِ یہِ چھُ پتہ، سُہ چھُ قٲبِل اعتبار شخص۔ یا آسہِ پتہ، ہٲے سٕنٛدۍ کرن سورُے، مگر اَپُز وَنن نہٕ۔ یا آسہِ گرٕ گرٕ سٲنِس گامس سٲرسٕے پتہ، ہٲے سٕنٛدۍ کرن سورُے، مگر دھوکہٕ دِن نہٕ یِم قربٲنی ہٕنٛدِس معاملس منٛز۔ چھِ آسان کینٛہہ گرٕ، کینٛہہ افراد تِم، یِمن زن پننٮ۪ن بستین منٛز یہِ پہچان چھِ آسان، اور یِمن مُتعلق چھِ رایہِ عامہ یی آسان، یِم ہٮ۪کن نہٕ اَپُز ؤنِتھ کینٛہہ، یِم ہٮ۪کن نہٕ دھوکہٕ دِتھ، رۄپیو دَہو خٲطرٕ دِن نہٕ یِم دھوکہٕ کینٛہہ، یِم کرن نہٕ یوٗت بوٚڑ گۄناہ کینٛہہ۔ اگر یُتھ کانٛہہ شخصا چھُ کٕنن وول، یُس قٲبلِ اعتبار چھُ، اور سُہ دَپہِ، مےٚ حظ چھُ تھوٚومُت أمِس تَمہِ دۄہ تٲریٖخ، مگر دَنٛد حظ چھُنہٕ أمِس درٛامٕتۍ، مگر مےٚ نِش حظ چھِ تٲریٖخ لیکھِتھ حظ۔ اگر یہِ قٲبلِ اعتبار شخص اوس، أمِس پٮ۪ٹھ ہٮ۪کو، پننہِ گامُک اوس، پننہِ رِشتُک اوس اور قٲبلِ اعتبار اوس، أمۍ سٕنٛدِس قولس پٮ۪ٹھ ہٮ۪کو اعتبار۔ مگر عام فتویٰ چھُ یہِ کہِ محض أسۍ گٔے یپٲرۍ، آوُس بہٕ وٕنکیٚنَس، اَتہِ چھِ باے پاسَس پٮ۪ٹھ چاروٲے کٕنٕنۍ۔ ییٚتہِ چھُ سوپور بازرَس منٛز چاروٲے کٕنٕنۍ، ییٚتہِ چھُ ورمُلہِ بازرَس منٛز چاروٲے کٕنٕنۍ۔ یہِ کٕنَن وول چھُ سانہِ خٲطرٕ انجان، ہمیں اس کے معاملات کا پتہ نہیں ہے، وہ کتنا ثقہ ہے، وہ کتنا صداقت پسند ہے، ہمیں اس کے معاملات کی کوئی خبر ہے نہیں۔ تو سُہ وۄنۍ دَپہِ ہے، مےٚ حظ چھِ ڈیٹ تٔمۍ سُنٛد لیکھِتھ، نیر حظ ژٕ، بہٕ کیٛاہ حظ، بہٕ چھُس حظ تیوٗتاہ کَرٕ حظ بہٕ گۄناہ، یہِ حظ چھُ قُربٲنی ہُنٛد مسلہٕ۔ محض تٔمۍ سٕنٛدِس قولَس پٮ۪ٹھ یی نہٕ اعتبار کرنہٕ کہِ تَتہِ یی ظٲہری علامت تٔمۍ سٕنٛز وٕچھنہٕ۔ اگر وہ پائی گئی تو قربانی جائز ہے، اگر نہیں پائی گئی قربانی جائز۔ ٹھیک ہے، یہِ گوٚو بیٛاکھ مسلہٕ۔ اچھا، اب مسئلہ یہ ہے کہ قربٲنی کس کس جانور سٕنٛز ہٮ۪کو نہٕ أسۍ کٔرِتھ کینٛہہ؟ کُس کُس جانور، کُس عٲب یی عٲب تصور کرنہٕ اور کُس عٲب یی نہٕ عٲب تصور کرنہٕ، یہ ایک اور مسئلہ ہے۔ تو اس بارے میں یاد یہ رکھنا ہے، اگر جانورس دند ٲسۍ درٛامٕتۍ، جانورس ٲسۍ، یہِ کُس ہیوٗ جانور آسہِ، أمِس ٲسۍ، قربٲنۍ جانور اوس، أمِس ٲسۍ دند درٛامٕتۍ۔ اگر أمِس أڑۍ دند چھِ درٛامٕتۍ، أڑۍ چھِس أتی، زیادٕ چھِس أتی، کم چھِس درٛامٕتۍ، زیادٕ چھِس أتی، کم چھِس درٛامٕتۍ، أمۍ سٕنٛز قربٲنی چھِ درست، أمۍ سٕنٛز قربٲنی چھِ۔ اگر أمِس زیادٕ ٲسۍ درٛامٕتۍ، کمٕے چھِس اَتہِ، اگر أمِس اکثر درٛامٕتۍ ٲسۍ، کمٕے چھِس اَتہِ، یہِ یی عٲب ماننہٕ، یہِ لگہِ نہٕ قربٲنی۔ اگر زیادہ موجود ہے، کم نکلے ہوئے ہیں تو قربانی جائز ہے۔ اگر اکثر درٛامٕتۍ ٲسۍ، کمٕے موجود ٲسِس، یہِ یی عٲب ماننہٕ، قربٲنی چھِنہٕ أمۍ سٕنٛز جٲیز۔ جانورس اگر کن ژھیوٚنمُت اوس، ترٛیٚیِم حصہٕ کن، ایک تہائی، اگر أمِس یہِ ترٛیٚیِم حصہٕ کن ژھیوٚنمُت اوس، ہے نا، باقٕے کن أمِس موجود اوس، أمۍ سٕنٛز قربٲنی چھِ جٲیز۔ اگر ایک تہائی سے زائد اس کا کان کٹا ہوا ہے، نصفہٕ کن چھُ ژھیوٚنمُت، نصفہٕ کھۄتہٕ زیادٕ کن چھُ ژھیوٚنمُت، یی کن ژوٚٹ تصور کرنہٕ، أمۍ سٕنٛز قربٲنی، یی عٲب دار تصور کرنہٕ، أمۍ سٕنٛز قربٲنی چھَنہٕ جٲیز، اس کی قربانی جائز نہیں۔ اگر جانورس ہینٛگ پھُٹ ٹھوٚل کرنہٕ سۭتۍ یا کُنہِ سببہٕ سۭتۍ أمِس ہینٛگ پھُٹ، مگر یہِ ہینٛگ اوس اَڈلیوٚکُے پھُٹمُت، یہِ چھَنہٕ عٲب کِہیٖنۍ، قربانی جائز ہے، قربانی جائز ہے۔ مگر اگر ہینٛگ یوٗتاہ پھُٹمُت اوس کہِ یہِ اوس موٗلو درٛامُت، موٗل تہِ چھَنہٕ اَتہِ باقٕے، تو یہِ چھُ عٲب۔ یُس ہینٛگ موٗلو سان پھُٹمُت آسہِ، تٔمِس جانور سٕنٛز قربٲنی چھَنہٕ جٲیز، اس جانور کی قربانی جائز۔ اگر پیدٲئشی طور کٲنٛسہِ جانورس کنٕے ٲسۍ نہٕ کینٛہہ، یہِ اوس زامتُے، کنو روٚستُے، اگر پیدٲئشی طور أمِس کن ٲسۍ نہٕ کِہیٖنۍ، یہِ یی کن ژوٚٹ جانور تصور کرنہٕ، یہِ چھُ بے شوٗب، یہِ چھُ عٲب دار جانور، أمۍ سٕنٛز قربٲنی چھَنہٕ جٲیز، اس کی قربانی جائز۔ اگر جانور پیدٲئشی طور ہینٛگو روٚستُے اوس زامُت، أمِس چھِنہٕ ہینٛگٕے کینٛہہ، تو ہینٛگو ورٲے جانور آسُن چھُنہٕ عٲب دار یِوان شُمار کرنہٕ کِہیٖنۍ۔ ہینٛگو اگر پیدٲئشی طور یہِ ہینٛگو روٚستُے اوس زامُت، اس کی قربانی۔ کنن ہٕنٛدِس مسلس، کنن ہٕنٛدِس بارس منٛز چھِ الگ مسلہٕ، ہینٛگن ہٕنٛدِس بارس منٛز چھِ، اگر پیدٲئشی طور کن ٲسِس نہٕ کِہیٖنۍ، یہِ چھُ عٲب دار، قربٲنی چھَنہٕ جٲیز کِہیٖنۍ۔ اگر پیدٲئشی طور ہینٛگ ٲسِس نہٕ کِہیٖنۍ، یہِ چھَنہٕ عٲب دار کِہیٖنۍ، قربانی جائز۔ اگر جانور اوٚن اوس، دۄیو أچھو منٛز اوسُس نہٕ کُنہِ أچھٕے گاش، یا کون اوس، أکسٕے أچھ اوسُس گاش، نہ لگہِ اوٚن جانور قربٲنی، نہ چھِ کٲنِس جانور سٕنٛز قربٲنی درست۔ دۄنوَے یِن معیوب سمجھن اور دونوں کی قربانی جائز، دونوں کی قربانی جائز۔ اگر جانور لوٚنٛگ اوس، یہِ چھُ ترٛیٚیو زنٛگو پکان، ژوٗرِم زنٛگ چھِنہٕ یہِ زٔمیٖنَس ہٮ۪کان دِتھ کِہیٖنۍ، ژوٗرِمہِ زنٛگہِ ہُنٛد سہارٕ چھِنہٕ یہِ ہٮ۪کان نِتھ کِہیٖنۍ، یہِ چھُ عٲب دار جانور، أمِس جانور سٕنٛز قربٲنی چھَنہٕ جٲیز۔